پیارے بچو وچھو اس ترایو پتمن لٹ ات ویڈیو اس اتن اس دپیو یت یوزن اس ایم میزن اس ہینڈ رائٹنگ چینج کرن وچھو اگر نہ تو سلیکٹ کریو کہیں تے ایتس کالس نہ تو سلیکٹ کریو تس کالس گژھنی چینج کی سو مزن چس بو دپا می ہینڈ رائٹنگ چینج کرن وچھو سائی وچھ سگے چینج ٹائمز نیو رومن الجیرین وچھو سا ہاؤ آر یو یوزن ہن می سلیکٹ اس کرمس تیتی ہن گئی چینج فائن گو نہ چینج کیٚنٛہہ گوٚو مےٚ چھُ یہِ فاین تہِ ضروٗری سِلیکٹ کَرُن اِن آرڈر ٹُو چینج گوٚو ڈبل کِلِک ڈرٛیگ وۄنۍ زَن آسہِ مےٚ کَرُن کَلَر چینج کَلَر چھُ چینج گژھان ییٚتٮ۪ن بہٕ زَن دَپہٕ بہٕ ہسا تھاوٕ رٮ۪ڈ کَلَر کوٚر مےٚ رٮ۪ڈ کَلَر وۄنۍ زَن دَپَن نَسا رٮ۪ڈ کَلَر چھُنہٕ اَصٕل کیٚنٛہہ بہٕ تھاوٕ اَتھ گرٛیٖن کَلَر تھوٚو مےٚ گرٛیٖن کَلَر ییٚتٮ۪ن سو ییٚتٮ۪ن ہیٚکِو تُہۍ پَنُن یِم چھِ بیسِک چیٖز یِم أسۍ فِلحال پَرو بیسِک بیسِک چیٖز فِلحال پوٚر اَسہِ آز فونٛٹ آز پوٚر اَسہِ صِرف فونٛٹ یعنے کہِ ہینٛڈ رایٹِنٛگ چینٛج کَرٕنۍ یعنے کہِ فونٛٹ چینٛج کَرُن بیٚیہِ فونٛٹ سایز چینٛج کَرُن لۄکُٹ یا بوٚڑ کَرُن بیٚیہِ وَنو بہٕ تۄہہِ اَکہِ لَٹہِ کِتھ کٔنۍ چھُ کَرُن یہِ سِلٮ۪کٹ چھُ گۄڈنٮ۪تھ کَرُن یہِ ڈَبٕل کِلِک ڈرٛیگ اینٛڈ سِلٮ۪کٹ تَمہِ پَتہٕ چھُ ییٚتٮ۪ن ہیٚکِو تُہۍ ییٚتٮ۪ن کٔرِتھ چینٛج ہینٛڈ رایٹِنٛگ بیسڈ آن یہِ وٕچھِو ییٖژاہَن سِلٮ۪کٹ گٔے تِژٕے ہَن گٔے چینٛج سو سِلٮ۪کشَن چھُ گۄڈٕ اِمپاٹَنٛٹ سِلیکٹ کَرُن چھُ گۄڈنٮ۪تھ واریاہ اِمپاٹَنٛٹ سو وَنٕس اَگین آی وِل شو یوٗ سِلیکٹ فونٛٹ سایز سیوَنٹی ٹوٗ اوکے سایز اوکے دٮ۪ن فونٛٹ فونٛٹ ہیٚکِو یُس تُہۍ خۄش کٔرِو کیمبرِیا کامِک سینٕس وٕچھِو سا ییٚمیُک فونٛٹ چھُ الگ ییٚمیُک فونٛٹ چھُ الگ ییٚمیُک پیٹٲرٕن چھُ الگ ییٚمیُک پیٹٲرٕن چھُ الگ سو پیارے بَچو تہٕ ناظرین بہٕ یَژھٕ کہِ تُہۍ کٔرِو صِرف پرٛٮ۪کٹِس فِلحال فونٛٹ چینٛج کَرُن